أكيس روايتس منز الله تعالى سمراج جنتيان أكيس بارك منز كات منز يتيش بارك نكيا جنتيش بارك نور چاسن كرسي نور چ كرسي تيت پر تھائي نمان جنتيان پت خس عبر مگر يتو قبر نكيا كياج يتو قبر چو سمندر دبن تاتسا خسن وشنيار پت تات باق خسن يت كتس آب گرقناوان تاتسو پت کنسو باق خوات شو باق وانا يم باق وانا باق وانا خسن چسو Pacu yoi tapkan tu banyu os rud. Maka tadi nda samandar yas tad kas kas. Bas atas obri shakal lak. Amas gas bonda bandi kya gas bonda bandi go halka fulka rud yu rud ni kya. Kamu kun sa tsu tapas man tim rudu pet piawan. Obur lang sa san pet ken. Ak pet piawan yeten ak pet piawan nas tipet ak piawan kanas pet. Kya pet piawan peken pet. Sedi kata asunun rud kya. Atau katra bonda bandi. Ini kaji bonda bandi ke sepana. Iku man pet pe ipe jannatian jismas pet. Maka dia as khushbu kya as? Ata sabadas khushbu Allah. So khushbu ya asna dunia asna musmusi? Na. Go ya asiman ikram ehtiram. Ya asiman ikram ehtiram. Arbas mazil pos siman chut temisi atar karan pesh kya? Bicasin timo atur cici mustaiti. Laban ti asim mihamanun yun. Itka chakan atur wat. Itka dwarihan jayan shab shasan pachiti manan gulab pash. Ta chasan gulab orak mans pachiti sasan tim lakir lakir gay dikiri. Yel wushuk lakan hetu nindru tholgin. Pacha ak nafar watan. Tem chasan tafnus burmun gulab orak tu bas. Shusupat diwan chidkao. Kya yi jonti. Kanspiawan dekas kanspiawan butir susgasan hujar. Ach ach maksud ki sunjumit ke hujar, dasin tablibil bozi. Ya kelima acha sen kunjai baran. Itkar syirkat atmos. Dayu maksud cha asen ki hujbu fueli kya. Nanti kian thori ab tu cekit cekian na. Atam sidde hujar kesan. Goi shikram ehtiram. Ahli Arabus pesh karan atar. Allah tabarak taala Cakir atur, katai, ya si liquid shakli mana, sayal, khushbu kerja fail, tak cuci mana tu khushbu itu mana, yes na, muski adfar susu, empati awas, kya ini, assalamu alaikum ya ibadi, alhamdulillah, amik mana kya do, mianyo bandu, salam esno, mianyo bandu. سلام ویسن تفیر میانیو بندو سوال سلام کس کہتے شدی کہتا ہے یہ لگنن میانیو بندو سلام ویسن تو یہ کس ہے سلام کرن اللہ تعالی یہ کچھ لیکھت قرآن کی موجود اسم سلام قولم سورہ یاسین اسم کہ رب یس رحیم ساسکر جنتین سلام امپد فرمائے پروردگار جنتیوں تویمہ چھ ضرورت کن چیزی تویمہ کن چیزی چنا پرسن کام بات چا پرسن کنسا دکن ضرورت ماش کن چیزی بوڑ افسر ہے کی میون گام اسمان تمن کوئی ماش کن چیزی ضرورت لکسی دمان تاز قدل چنیت کی ہیں یدگوس قدل ترون یا دریا و سپاریا پور ارچون اتاز خان سٹور سن کی ہیں ارچون اتاز یا سار کسی گمت یا سی وہ رہنی آتلے تو میگڑم ارچون اتاز اشی سکول کتو اپگریڈ یدگے بھنگور ایٹ مطانی کتو دہ مطان ایڈوان اتاز دائی مطانی اچھو مگر اچھے کمران ہوتے ہیں اسی پرین بیلڈنگ پر اوش کن دو گو بوڑ خیقیم چھو لکن پرسن تیماش کن چیزی ضرورت تاکہ بکر پور اللہ تعالیٰ پرس پانین بندن جنت اسمان تیماش ضرورت کن چیزی تیماش جنتی دن جواب اشن کن چیزی ضرورت ہے اشن کن چیزی سمال کیا اشن ضرورت سکو دنیا اسمان چھو ضرورت اگر بڑھا از دبت چکیا کسی دبن بھاس گسی بھی جوان گسن بھوس بھی بیمار از دبت چکیا دبن بھاس گسی صحیحاتی آپ گسن انجز دبت چماشی تمنا کین دبن مقدشن گاشن چیڑ از دبت چماشی تمہ دبن بھاس گس زیوین خلاص شو یہ کہ گریب دب گس امیر بنن یم اسنو مکان ان گس مکان بنن یم اسنو روزگار سکیا مانی گو ان کیس تیگر اس اللہ تعالی پریس بیل فرز ایسوان سنو کون شکل سو یوز دیت میں ہاں سن ضرورت کی ہے شاکان نہاں سکون سن بیٹی مانگا سپاننگ پر چاہتا ہے ایسوان ضرورت تو ایک چہری من یوز
مگر جنت کیا چھ اللہ اکبر اللہ تعالیٰ پرچھ ہے جنتیو تۄہہِ ما چھو ضرورت کُنِچ جنتی ونس اسہِ چھنہٕ کُنہِ چیز ضرورتٕے اسہِ چھِ کُنِچ نِچ سوال کیازِ تِمن چھُ سورُے برونٹھٕے دیُتمُت اللہ تعالیٰ ہن ییٚلہِ نہٕ ضرورت چھِ منگن کیاہ منگن حظ جوٲنی سۄ چھنہٕ دِژمٕژ سٲری آسن تیٖترٕے مٕتۍ قٕسم منگن حظ صحت سارنٕے چھِ صحت تتہِ آسہِ نہٕ نزل تہِ کِہینۍ کیاہ یہِ نزل کل دۄد چھُ ییٚتی ژھُنن ترٲیِتھ تتہِ آسہِ نہٕ نزل کل دۄد تہِ کِہینۍ غم تہٕ پریشٲنی تہِ آسہِ نہٕ کِہینۍ نہ آسہِ سردی نہ آسہِ گرمی لا یرو نفیا شمسن ولا زمہریرا یہِ جنت کیُتھ آسہِ نہ آسہِ جایہِ تنگی نہ آسہِ جایہِ تنگی کیاہ آسہِ أکِس أکِس مکانس آسن باہ ساس دروازٕ کٔژ کٔژ دُنیاہس منٛز آسہِ نہٕ کٕہٕنۍ مکان تیوٗت بوٚڑ کایناتس منٛز یتھ باہ ساس دروازٕ آسن أکسٕے مکانس چھِ باہ ساس دروازٕ تہٕ اگر أمِس ہتھٕے مکان آسہِ تہٕ تِم سُہ کوتاہ ایریا آسہِ أمِس أسۍ کُنہِ قٕسمٕچ کانٛہہ تنگی آسہِ نہٕ کِہینۍ محتٲجی آسہِ نہٕ کِہینۍ آرام راحت بیٚیہِ آسہِ نہٕ یہِ تہِ خطرٕ ییٚتہِ ما ژھٕنن کٔڑِتھ کَتہِ موت ما یی اعلان کَرِ پروردِگار اے جنت یِیو یہِ جنت گوٚو تۄہہِ وراثت ہمیشہٕ خٲطرٕ بس گٔے جنت خۄش جنتی خۄش اللہ تعالیٰ فرما اے جنت یِیو تِمن آسہِ ڈر اَسہِ گوٚژھ نہٕ موت یُن کیاہ موتس أنِن کٹہٕ شکلہِ منٛز کَتھ منٛز کٹھ بناوِن موتس ملکہٕ موتس نہٕ کینٛہہ موتس پتہٕ یی ہاو نہٕ جنتین جہنمین جنتین دَپن ہے جنت یہِ زٲنِو نہ کُس گوٚو تِم پرٛزنایہِ تٔمِس یہِ حظ چھُ موت یہِ حظ چھُ تِم دَپن موٗدۍ کیاہ سا وۄنۍ کیاہ بَنہِ ہا خۄدایو ظٲہرا ما آو یہِ بی جہنمی گژھن خۄش کیاہ تٔمِس شُکُر خۄدایَس کُن موت آو أسۍ مَرو أسۍ ییٚمہِ عذاب تَل بَچو یہِ چھُ رٮ۪وایتَس منٛز جنتہٕ تہٕ جہنمَس درمیان چھِ آرام جاے اَتھ أتھی یی خَش کَرنہٕ أمِس کَٹَس کٔمِس گوٚو موتٕے موٗد کُس پَتہٕ گژھِ اعلان لوٗکو موتَس آو خَش کَرنہٕ موتَس آو گوٚو اَمیُک موت روٗدی نہٕ وۄنۍ موت نہ مَرن جنتی نہ مَرن جہنمی نہ مَرن جنتی نہ مَرن فرموُک جنتی گژھن خۄش گٔے خۄش تی وۄنۍ گژھِ ہا یِمن ہارٹ اٹیک کیاہ گژھِ ہا مگر تَتہِ چھُنہٕ موتھٕے تَتہِ چھُنہٕ لِہذا یِم روزن زِندے جہنمی تہِ گژھِ ہا ہارٹ اٹیک غمٕچ خبر بوٗزِتھ مگر چوٗنٛکہِ تَتہِ چھُنہٕ موت کِہینۍ اسلیے جنتی تہِ روزِ زِندے جہنمی روزِ زِندے اللہ تعالیٰ فرمایہِ یُس ییٚتہِ چھُ سُہ روزِ تٔتھۍ تہٕ جہنمی گژھِ جنتی گژھن زبردست خۄش گوٚو اَمیُک وَنہِ أسۍ ژھٕنو نہٕ کٔڑِتھ تۄہہِ ییٚتہِ کینٛہہ وۄنۍ سوال بٔلکہِ خۄدا صٲب کُنہِ دۄہ ناراض گوٚو کیاہ گوٚو ہیٚکہِ نہ گٔژھِتھ اللہ تعالیٰ کوٚر مےٚ جنت یہِ یہِ خۄش چھُ تہِ کٔرِو یہِ خۄش چھُ بہٕ گژھو نہٕ زانٛہہ ناراضٕے بہٕ گژھو نہٕ زانٛہہ وۄٹہٕ تُلۍتو کَبَڈی گِنٛدتو اُچھا چِلہِ ریس کٔرۍتو یوٗت خۄش چھُو تیوٗت کھیٚیِو یوٗت خۄش چھُو تیوٗت چیٚیِو شۄنٛگتو کیاہ کٔرِو أکِس درویش قٕسمُک جوان اکھ تٔمِس دوٚپُکھ ہتو ییٚلہِ تُہۍ جنتَس گژھِ ژٕ کیاہ کَرکھ تَتہِ کیاہ ژٕ کیاہ کَرکھ تَتہِ دوٚپنَس بہٕ شۄنٛگہٕ گۄڈٕ تَتہِ کۭتِس کَرٕ بہٕ پانٛژَن ہَتَن ؤرۍیَن کٔژَن دوٚپُکھ بہٕ شۄنٛگہٕ فِلحال ہُہ بہرحال اللہ تعالیٰ فرمایہِ پَتہٕ جنت یِن تۄہہِ گژھِوٕ نہ کِہیٖنۍ نہ حظ کِہیٖنۍ وۄنۍ فرمایہِ پروردِگار تۄہہِ چھا دھیان مےٚ کُن اے جنت یِیو آز دِمو بہٕ تۄہہِ نعمت اَکھ کیاہ یۄس نہٕ مےٚ آز تام تۄہہِ دِژوٕ کینٛہہ بیٚیہِ یِم مےٚ تۄہہِ نعمتہٕ دِژوٕ آز تام تَتھ نعمتَس برونٛٹھ کَنۍ چھِ تِم حقیٖر نعمژٕ کیاہ چھِ یعنی ییٖتۍ مکان یَتھ باہ ساس دٔریاو چھِ ییٖتۍ دۄدٕ کۄل چھِ ماچھ کۄل چھِ یِمن کۄلن ہُنٛد حظ کِتھ قۄرانہِ پاکَس منٛز ماچھ دٔریاو ماچھ کۄل دۄدٕ کۄل تَتہِ چھَنہٕ گاو کِہیٖنۍ تَتہِ چھِ کۄلٕے تٔتھۍ چھِ دۄد تھوٚمُت پروردِگارن جٲری تَتہِ کَتہِ چھِ گُپن یہِ رَچھِ کُس تۄہہِ کُس چایہِ گاو یِم سٲنۍ زَنان بٔرِتھ تٔمِس دَپان نہ حظ اَسہِ اوس دَدِ یہِ گٲو ژٕ دوٚپ مُزدار ییٚتہِ دَپان پَتہٕ جنتَس گٔژھِو تَتہِ نہٕ کِہیٖنۍ کَرُن ییٚتہِ چھِ پٮ۪وان گاو چاوٕنۍ تٔمِس دَپان وۄنۍ چھِ ژےٚ گاو چاونٕچ ضروٗرت کیٛازِ دۄدٕ کۄل چھُ پَکان کَپٲرۍ برٛونٛٹھ کِنۍ چھُ پَکان دۄدٕ کۄل اور کیٛاہ بٔنِم چھُ یِتھ کٲٹھۍ آبہٕ نَلکہٕ چھِ آسان أنٛدرٕ کَنۍ فِٹ کٔرِتھ دۄدٕ نَلکہٕ تِم آسن أنٛدرٕ کَنۍ دَپان نٮ۪بر کوٚت نیرن نہ حظ ترٛووُن یَلہٕ اَمہِ منٛز کیٛاہ درٛاو دۄد چھیٚتن یوٗت کۄچُس تیوٗت اللہ تعالیٰ فرمایہِ یِمن نِسارے نعمژٕ باسنو تۄہہِ معموٗلی کیٛاہ باسنو جنتی گژھن حٲران اَمہٕ کیٛاہ دی پروردِگار کیٛاہ یِمن یہِ سَمٕجھ
کتی سمجھ کیا دی چھن بھائی وہ فرمایا اللہ تعالیٰ اے جنتیو دنیا منز تھی تلاوت کران قرآن پاک بوسس بوزان بوسس اصل سوری بوزان تلاوت بوزان اللہ تعالیٰ سٹھا محبت سان شوق سان فرموک تھی اس تلاوت کران بوسس بوزان آج کر بہ پانے تلاوت تھی بوجھ آج کر بہ پانے تلاوت انسان سن تلاوت یس پور پور اثر اور اللہ تعالیٰ سن تلاوت کس آس صاحب صاحب فرماون حضرت رسول اکرم صلی اللہ علیہ وسلم یل تم تلاوت کران اس تم اس فرماون کہ اس آواز چھن اس کنی وچھن کت سوال کیا ج رچ آواز چھ خوبی اکھ کمال اکھ یس اللہ تعالیٰ دیون چھ کنس کنس حضرت رسول اکرم صلی اللہ علیہ وسلم تمہن اسن پت کن چیز اس من اعلی درجہ تمہن عطا کرمت اسن کرمت عطا تا آواز چھ کمال اکھ آتمز دوست من اللہ تعالیٰ تھود معیار عطا فرمومت حضرت تیل تلاوت آشان کرن اللہ تمہن جل پان پر بردگا تلاوت کے سوال تم سات کیا گش آگو تلاوت بوزو مشن بیچو حدیث پاک اسمز لکل آیت منہا زہرن و بطنن پرت کنی آیے کریم اس من سے زہر تو بہتن تھی زہر تو تمیک معنی کیا گو تمیک معنی گو مسئلہ میں پڑھ الحمدللہ رب العالمین میں مجھو ات معنی کیا نہیں رس کیا معنی کیا ات مجھ کیا اللہ تعالیٰ فرماو مسئلہ میں پڑھ وقیم الصلاة وآت الزکاة آج کرو ونس معنی نماز پڑھو پابندی سان بے دیو زکاة پتن نماز ہی مسئل کوس نماز کار پڑھو کت کر پڑھو زکاة کار دیمو کاس دمو کچا دمو یہ گو امیک ظاہر یہ گو امیک مگر امیک بوتی ناو کھٹی تھاو نے تم گے انوارا کیا ساو نے اسی ہاو نے تو یہ میں اسی بوتی نچات قرآن پاکس یہ بوتی نگستے ظاہر کیا گیس نور چی شکلی منس اور تلاوت بوزن والی گیسن مست تمہن باسی پرتکیوں سے کہ نور سمندر شاک اتنسی انسان کیا شاک یہ نورن چپر کیا کرمت ولمت لکل آیت منا زہرن و بطن تم ساتھ یہ تم روحانی لذت ہی کیا ہی سا اس نہ ماچس مز نہ اس ددس مز نہ اس جنت کے میون مز یہ پروردگار پانے تلاوت اس کر یہ نعمت دی پروردگار کہتے جنت اس دیدار تے اس اڑن اس دیدار ہفتس من اکی لٹ کس لٹ جمعہ دہ پتہ گئی چھٹی نیرو سا تمہن آسے ہوتن انتظار ہفتس اڑے آسن کرن دیدار صبح تو شام صبح سے اڑے آسن دیدار اس مجھے اڑے آسن بہرحال یہ منی دیدار آج گسن صبح سے شام سے ہفتس من اکی لٹ یہ من ان پروردگار ایک دور جمع کری تمہن آز ہاو یہ من دیدار جھوٹ پان کیا گئے مست اچھ پر اگر بالفرض ونکس مثال تشریف انن حضرت رسول اکرم صلی اللہ علیہ وسلم بسن بالفرض اس گژھن سوری مسجد نہ سوڑ تہ گژھن مسجد دنیا تہ گژھن مسجد اس گژھو محو کات مز دیدارس مز کیا سوچ نہ روی مبارک ہی دتھی ہاں تہ کس ڈالی پت پنی چشمہ تہ یل ات روی مبارک اس مز اس کچی چ تمز پروردگارن تو پروردگار کیوں اس بہرحال لوگ گھن محو اچھی دیدار سی پروردگار تم سات ترا نور پرد تھود تل نور پرد ترا تو نور پرد تل پروردگار تھود سی اس قرآن پاکس مز وجوہ یوم اذن ناظرۃ الی ربہا ناظرۃ واریا انسان آسن تم سات پروردگار سن دیدار کرن جنت اس مز تم آسن سڑا تر و تاز کیا آسن رونق آس تم روئن پہ اور قرآن پاکس حدیث پاکس منسو یل صاحب صاحب عرض کر یا رسول اللہ صلی اللہ علیہ وسلم اس وچھو نا پن رب آخرت اس مز تکا شوق ہو سن نا کہ یمس پروردگار سے جیوت کل سجدگو کرن پتہ اسی پڑھن سبحان ربی العالی تو سبحان ربی العالی کم از کم اسون کن ساتھ کیوں تسون معبود
فرمو صحابہ بالکل انکم سترون ربکم کما ترون لیلۃ البدر صاحب صبح تے وچون تے کٹ اللہ تبارک تعالی اس کٹ چدہیم زون چھون وچن اس کٹ چدہیم زون چھون اینہ چدہیم زون چندر چھون سایت نہیں ون ایتی کین کیمس کمزور نظر آسیس دفعی میان چندر ایتی مگر چدہیم زون کمزور نظر ویلی سی چھون زون بوزن بیا چدہیم زون ہے اس تیل چھون لولاد جن کپور گسن ہے کوتس درائیو اسے دسو چدہیم زون وچن دتا سای آنس مو مشہ نشکہ سن پہاڑس یوس یہ تین آئی سو چدہیم زون وچن چا وچن کن آنس مو دراؤ وچن چدہیم زون فرمو گت کر دنیا اس میں تے چدہیم زون چون وچن لا تدامون اور کم بھیڑ چھن لگن کیا کیا کم رکاوٹ چھن آسن کی ہن تے وچن پنم پروردگار چدہیم زون چی تیس خوش لگن بالخصوص سہری شنگیت آسن پوچھن انسان جبن نیانن پہر اسکنڈر چا زون کن کیا